الرجيم. بسم الله الرحمن الرحيم. السلام علیکم میانیو گوٚبرو۔ کلاس چھُ 8، سبجیکٹ چھُ کشمیٖری، ڈیٹ چھُ 27/7/2020، ٹاپک چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ یہِ چھُ اَسہِ پوٚرمُت، اَتھ چھُ پَتہٕ دوٚیِم ٹاپک ہٲروَن۔ أتھۍ منٛز چھُ ہٲروَن۔ بوٗزوا گوٚبرو؟ یاد تھٲیزیو پوٗرٕ پٲٹھۍ۔ تۄہہِ کِتاب چھو تۄہہِ برونٛہہ کَنہِ، اَمہِ پَتہٕ پَرو أسۍ۔ چوٗنٛکہِ اَسہِ چھِ أڑہَن پٔرمٕژ، وُنہِ چھِ بیٚیہِ ہَن پَرٕنۍ۔ ہٲروَن چھُ اَتہِ۔ وارٕ بوٗزِو ہٲروَنَس منٛز کیٛاہ چھُ اوسمُت۔ ہٲروَن چھُ شالمٲر پٮ۪ٹھٕ میٖل جورا دوٗر۔ پوٗرٕ تھٲیزیو خیال کِتابہِ کُن۔ اَتہِ چھِ أکِس ناگَس نَکھٕ۔ وارٕ بوٗزِو، أکِس ناگَس نَکھٕ کھُدٲے کرنہٕ سۭتۍ شیٚیِمہِ صٔدی عیٖسوی منٛز زمانٕکۍ، شیٚیِمہِ صٔدی عیٖسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ۔ یِمن منٛز اکھ مندر اوٚڑ حصہٕ تہِ موٗجوٗد، اوٚڑ حصہٕ تہِ چھُ یتھ مُتعلق وننہٕ یِوان چھُ زِ سُہ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ سمجھ چھُوا یِوان؟ اَتہِ یِم نالہٕ، یِم ٹایلہٕ اَتھ آیہِ، تِمن پٮ۪ٹھ ٲسۍ واریاہ پوش، واریاہن پوشن، جاناوارن تہٕ اِنسانن ہٕنٛز شکل کھٔنِتھ۔ اِنسانن ہٕنٛز شکلہِ چھِ یارِ کند لوٗکن ہِش۔ وننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کُشُک ووت اور۔ تٔمۍ أنۍ دُنیاہکیو واریاہو مُلکو پٮ۪ٹھ، سمجھ چھُوا یِوان؟ واریاہو مُلکو پٮ۪ٹھ بُدھ عٲلِم یور دعوت دِتھ۔ سمجھ چھُوا یِوان؟ شاباش۔ محققیٖن ہٕنٛز اکھ راے چھِ زِ اتھ جایہِ ٲس شٮ۪ن رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ یِوان۔ سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کتھن دل دِتھ، وارٕ بوٗزِو، سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کتھن دل دِتھ کٔرٕکھ بُدھ متٕچ اصوٗل نَیہِ سرٕ مرتب۔ تِمن کھٮ۪ناوٕکۍ ہتہٕ بدٮ۪ن ترامہِ پٹٮ۪ن پٮ۪ٹھ تہِ دُبرٲوٕکھ کتھ کیُتھ تام جاے زٔمیٖنس تل۔ دپان بُدھ متُک مشہوٗر عٲلِم ناگ ارجن تہِ اوس اور ووتمُت۔ بُدھ مذہب پتہٕ اوس اتھ جایہِ ہیٚنٛدۍ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو، ییٚمیُک ثبوٗت اَتیُک شنکر پُل چھُ۔ سمجھ چھُوا یِوان؟ کیونکہ تُہۍ چھِو اور گٔمٕتۍ، ہٲروَن چھِ واریاہ گٔمٕتۍ۔ دَپان اَتھ پٮ۪ٹھ چھُ، وارٕ تھٲیزیو خیال، دَپان اَتھ پٮ۪ٹھ چھُ شِو مذہبٕکۍ 70 مسلہٕ لیکھِتھ، یِمن مشہوٗر کٲشِرۍ فلسفہٕ یِمو گُپت سٕنٛدۍ شاگردن وٮ۪ژھنٲے کٔر، یُس کھیم راج ناو اوس۔ اللہ تعالیٰ تھٲینو کامیاب تہٕ کامران۔ آز گوٚو یُتُے، اتھ تھٲیِو تُہۍ پوٗرٕ خیال۔